مسجد نبویس اندر۔ دعا کرو پروردگارا، اسہِ کر بار بار سۄ زیارت نصیب۔ اتھی اندر چھُ اکھ مدرس اکھ یُس زن وفات گٔے، ابو بکر بن جابر الجزائری رحمۃ اللہ علیہ۔ یِمنٕے کوٚر أکۍ سائلن سوال۔ بہٕ اوسُس تتھ درسس اندر پانہٕ موجود، سُہ اوس مغرب پٮ۪ٹھ عشاءس تام تِم درس دِوان۔ سوال کوٚرُن، دوٚپُن، سٲنِس علاقس اندر چھِ اکھ جماعت، یہِ جماعت چھِ دِوان دیٖنٕچ دعوت۔ دعوتس منٛز چھِنہٕ تِم توحیٖدس دِوان گۄڈٕ انہٕ وٲرۍ۔ أسۍ ییٚلہِ تِمن دعوت دِنہٕ والٮ۪ن چھِ ونان، تُہۍ کیازِ چھِو نہٕ دِوان دعوت گۄڈٕ توحیٖدٕچ، توحیٖدٕچ دعوت، بیٚیہِ گۄڈٕ سۄ دعوت دِوان؟ تِکیازِ یہِ چھےٚ اساس، یہِ چھےٚ بُنیاد۔ بہٕ چھُس نہٕ تۄہہِ وننہِ آمُت توحیٖد کیٛاہ گوٚو تہٕ توحیٖد ہسا چھُ اہم، نہ۔ بہٕ چھُس تۄہہِ آمُت وننہِ کہِ توحیٖد چھُ بُنیاد، یاد پاونہِ آمُت، حالانکہ سۄ چھنہٕ نٔو کتھ اگر أسۍ باشعوٗر آسو۔ یہِ ترِ اَسہِ یِتھ پٲٹھۍ فِکرِ کہِ اَسہِ اندر یِیہِ کٲنٛسہِ تہِ مُسلمانس نِش غیر مسلم، دپٮ۪س، بہٕ چھُس اسلام کٮ۪ن رحماتن یژھان گژھُن اُمیدوار۔ اسہِ منٛز ونو أسۍ تٔمِس سٲری اکٲے، گۄڈٕنِچ کٲم، پر سا ژٕ کیٛاہ پر؟ تَلہٕ حظ مےٚ تُہۍ تہِ دِیِو جواب، کیٛاہ پر؟ لا الہ الا اللہ۔ أسۍ کیٛازِ نہٕ أمِس دپان، پر حظ فی الحال نماز، پر حظ فی الحال وظیفہٕ، کر حظ فی الحال غریٖبن مدد؟ تِکیٛازِ یہِ چھُ سون ایمان و اعتقاد، مشومُت سبق مُسلمانن، یُس أسۍ تِمن یاد چھِ پاوان کہِ یہِ حظ چھِ گۄڈٕنِچ انہٕ وٲرۍ اَتھ، یہِ حظ چھِ اینٹرنس خٲرس تہٕ اسلامس اندر۔ اس لیے ابو بکر بن جابر الجزائری رحمۃ اللہ علیہ، أمِس آو سوال کرنہٕ، یِم لوٗکھ چھِ دِوان دعوت، مگر دعوتس منٛز چھِ دپان توحیٖد نہٕ تام، یہِ تھاوو تام پتھرٕے، یہِ بوزو وۄنۍ 2 4 وٕہٕرۍ۔ یِم چھِ ییٚلہِ اَمہِ ساتہٕ أسۍ وَنان چھِ، تِم چھِ دَپان، اگر ہسا أسۍ وَنو، لوٗکھ ہسا ژَلَن، اَسہِ ہسا روزِ کَمٕے جماعت، یِمَن ہسا گژھِ اَسہِ سۭتۍ نفرت۔ تَوَے چھِ أسۍ یِمَن فی الحال وَنان، پھِرِو تُہۍ تسبیح، کٔرِو تُہۍ غریٖبَن مدد، کٔرِو تُہۍ باقٕے نظام ٹھیٖک، مگر توحیٖد یہِ ہسا گوٚو پَتہٕ۔ اَمہِ پَتہٕ وٕچھو، مسجد نبویَس منٛز چھُ یہِ اِمام دِوان جواب، دوٚپُن، "هذا غش وخداع باسم الدعوة"، یہِ ہسا چھُ دعوت کِس ناوس پٮ۪ٹھ دھوکہٕ دِہی، فریب کٲری۔ پتہٕ کٔرٕن وضاحت، دوٚپُن، تُہۍ کٔرِو اندازٕ، دھوکہٕ کوٗتاہ بوٚڑ چھُ، یُس توحیٖد وَنہِ، مگر دَپہِ، یہِ وَنہٕ بہٕ آیندٕ ؤریَس منٛز، یہِ وَنہٕ بہٕ 355 دۄہو منٛز لاسٹ کِس دۄہَس پٮ۪ٹھ، گۄڈٕنِکِس دۄہَس پٮ۪ٹھ وَنہٕ نہٕ بہٕ۔ دوٚپُن، تُہۍ کٔرِو تصور، دوٚپُن، اگر تۄہہِ کٲنٛسہِ توحیٖد ووٚنوُ، اَمہِ پَتہٕ أمۍ توحیٖد کوٚر قبوٗل، یہِ گُزریو، چھِ حظ کامیاب کِنہٕ ناکام؟ أتھۍ لحظس پٮ۪ٹھ گُزریو، چھا کامیاب کِنہٕ ناکام؟ وۄنۍ چھُو تُہۍ أکِس اِنسانَس 354 دۄہَن دَپان، پَر سا ژٕ وظیٖفہٕ، پَر سا ژٕ نٮ۪مازٕ، کَر سا ژٕ خٲرات، کَر سا ژٕ تِلاوتہٕ، مگر یہِ چھُ ہورٕ مُشرِک۔ اگر یہِ سجدس منٛز گُزریو، یہِ کوٚت گژھِ؟ اگر یہِ سجدس منٛز گُزریو، یہِ کوٚت حظ گژھِ؟ جہنمس، تِکیازِ ومأواه النار وما للظالمین من انصار۔ فرماوان، توے چھُ ساروی کھۄتہٕ بوٚڑ دھوکہٕ دِنہٕ وول سُہ داعی، سُہ خطیب، سُہ مبلغ، سُہ واعظ، یُس لوٗکن دپہِ عملہٕ کٔرِو، مگر توحیٖد کِس بارس منٛز بوزو پتہٕ 2 4 وٕہٕرۍ یا آیندٕ رٮ۪تہٕ پٮ۪ٹھ کرو تتھ پٮ۪ٹھ کتھ۔ فی الحال نسا چھُنہٕ توحیٖدٕچ کانٛہہ تہِ ضروٗرت۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، وبعد. قال الله تبارك وتعالى: الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور. ربنا تقبل منا إنك أنت السميع العليم. اللہ تعالیٰ سٕنٛدیو بے شمار حمد و ثناو سۭتۍ آغاز۔ محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام۔ جمعیت اہل حدیث جموں و کشمیر چھےٚ یتھ کتھِ پٮ۪ٹھ مبارکبادی ہٕنٛز حقدار کہِ یتھ زمانس منٛز خود غرضی تہٕ نفسی نفسی ہُنٛد وتیرٕ أسۍ انسانن اندر لبان چھِ، امتٕچ فکر کٔرِتھ اصلاح امتٕچہِ کانفرنسُک انعقاد۔ یہِ چھُ واقعی اکھ سۄ کوٗشش اکھ یۄس اسہِ انشاءاللہ واریاہ خیرٕچہِ خبرٕ چھِ دِوان۔ گۄڈٕنِچ خبر یِہوٚے کہِ یتھ زمانس منٛز تہِ چھِ امت کِس سطحس پٮ۪ٹھ سونٛچن وٲلۍ مسلمان موجود۔ دوٚیُم یہِ کہِ ذٲتی مفادو تہٕ مقصدو نِشن تھوٚد ؤتھِتھ امت کہِ اصلاحٕچ، امت کہِ سُدھارٕچ تہٕ بہتری ہٕنٛز کوٗشش کرن وٲلۍ تہِ چھِ موجود۔ اسے کرو دعا کہِ اللہ تعالیٰ کٔرِن یہِ کوٗشش کرن والٮ۪ن اجر عظیم بیٚیہِ ثوابِ جزیل سۭتۍ مالا مال۔ امہِ پتہٕ چھُ تۄہہِ سارنٕے مبارک، بالخصوص گامن اندر چھُ وٕنکیٚنس فصل کٹایہِ ہُنٛد موسم۔ اتھ اندر یہِ قربٲنی دِنۍ، کھہس پٮ۪ٹھ یا تو موٚزوٗر سوزُن یا کھہٕچ کٲم مؤخر کرٕنۍ، یہِ چھِ زٔمیٖندار سٕنٛز حقیٖقی معنن منٛز اکھ بٔڑ بارٕ قربٲنی آسان۔ اللہ تعالیٰ کٔرِن اَسہِ تۄہہِ سارنٕے ہٕنٛز، اَسہِ سارنٕے ہٕنٛز یہِ قربٲنی قبوٗل۔ بیٚیہِ کٔرِن اَسہِ اللہ تعالیٰ اَتھ قربٲنی پٮ۪ٹھ نعم البدل عطا۔ مجلس منٛز بیٚہنُک مسنوٗن طریٖقہٕ چھُ، یُس زن صحابہ کرام رضی اللہ عنہمن ہُنٛد اوس۔ روایتس اندر چھُ آمُت، کأن علی رؤوسہم الطیر، زن اوس تِہنٛدٮ۪ن کلن پٮ۪ٹھ آسان پرندٕ بِہِتھ، تمہِ اندازٕ ٲسۍ تِم آسان قرارٕ سان۔ اس لیے کرو أسۍ التماس کہِ بیٚہمو قرارٕ سان، تاکہ اللہ تعالیٰ بناوِ یہِ سٲنۍ مجلس دۄن جہانن ہٕنٛدِ خٲطرٕ باعث قرار۔ صُبحس پٮ۪ٹھ بوٗزِو تۄہہِ وُنِس تام اصلاحِ اُمتٕکۍ مُختٔلِف ٹاپکس، یِمن اندر یُس اکھ ٹاپک وٕنکیٚنس یتھ پٮ۪ٹھ کتھ کرٕنۍ چھےٚ، سُہ گوٚو توحید اصلاحِ اُمت کی بنیاد۔ توحید کیٛاہ گوٚو؟ اتھ متعلق تہِ چھُ تۄہہِ سٮ۪ٹھاہ بوٗزمُت، آز تہِ آسیو بوٗزمُت۔ لفظی معنی گوٚو افراد اللہ، یعنی اللہ تعالیٰ کُن زانُن تہٕ مانُن۔ امہِ پتہٕ توحیدٕچ اہمیت، امہِ نِشن تہِ چھِو نہٕ تُہۍ بے خبر کہِ توحید چھُ ساروی کھۄتہٕ اہم دینِ مبینُک پیغام۔ بہٕ اوسُس ڈاکٹر مبشر صٲبنہِ زبٲنۍ تہِ بوزان کینٛہہ کلمات، یِم تِمو فرمٲے، بہٕ کرٕ ہا نچوڑ کینٛژن نۄقطن اندر، امہِ پتہٕ یِمہٕ ہا بہٕ توحید کِس اساسیتس کُن۔ توحید چھُ انسٲنی خلقتُک تہٕ پیدٲیشہِ ہُنٛد مقصد۔ سورۃ الذاریاتس اندر فرمو اللہ تعالیٰ ہن، وما خلقت الجن والانس الا لیعبدون۔ سیدنا عبداللہ بن عباس رضی اللہ تعالیٰ عنہ کوٚر وضاحت، فرمووُکھ، یُس یہِ ربن فرمو کہِ مےٚ کٔرۍ جِن تہٕ انسان صرف ییٚمہِ غرضہٕ خٲطرٕ پٲدٕ کہِ تِم کرن میٲنۍ عبادت۔ فرماو، عبادت سۭتۍ چھُ مطلب ییٚتنَسن الا لیوحدون، کہِ تِم کرن میٲنِس توحیدس پَژھ تہٕ امیُک تھاون اعتقاد۔ یِتھ پٲٹھۍ چھُ تران فکرِ جِنن تہٕ انسانن ہٕنٛدِ پیدٲیشہِ ہُنٛد اساسی مقصد چھُ توحید۔ توحید چھُ جملہٕ انبیاء و مرسلینن ہُنٛد اوٚنمُت مشترکہٕ تہٕ بنیٲدی پیغام۔ سورۃ النحل، آیت نمبر 36۔ وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا أَنِ اعْبُدُوا اللَّهَ وَاجْتَنِبُوا الطَّاغُوتَ۔ بہٕ کرو تۄہہِ عرض، یہِ تہِ چھُ جمعیت اہل حدیث کُے مےٚ یاد، 80زن اندر اکھ کیلنڈر اکھ۔ ییٚلہِ أسۍ کیلنڈر چھِ چھاپان، أسۍ چھِنہٕ تتھ سۄنہٕ مرگہِ تہٕ گُلمرگہِ ہُنٛد فوٹو کھالان۔ تتھ پٮ۪ٹھ کنہِ تہِ چھِ الحمدللہ آسان اسلٲمی پیغامات۔ تٔتھۍ أکِس کیلنڈرس پٮ۪ٹھ اوس یہِ آیت، بہٕ اوسُس سکوٗلس اندر پران، یہِ کیلنڈر اوس مےٚ دۄہ دِش نظرِ گژھان، یُتھ مےٚ یہِ نقش گٔے یہِ آیت، وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا۔ بے شک سوٗز اَسہِ پرٛٮ۪تھ کُنہِ اُمتس منٛز پیغمبرا، مگر شیٚچھ کیٛاہ ٲس؟ أَنِ اعْبُدُوا اللَّهَ، یہِ کہِ تُہۍ سٲری کٔرِو اللہ تعالیٰ سٕنٛز عبادت، وَاجْتَنِبُوا الطَّاغُوتَ، طاغوت نِش کٔرۍزیو پرہیز، یعنی غیر اللہ کہِ عبادت نِش۔ توحید چھُ نوٗر۔ سورۃ البقرہ اندر اللہ تعالیٰ فرماوان، آیت نمبر 257 اندر، اللہ ولی الذین آمنوا، امہِ برونٛٹھ اگر وٕچھو 56، قد تبین الرشد من الغی، ہدایت تہٕ گمرٲہی گٔیہِ الگ الگ۔ نوٚن گوٚو ہدایت، پتھ کُن روٗز گمرٲہی۔ رب فرمان، فمن یکفر بالطاغوت، یُس غیر اللہ کہِ عبادت نِش انکار ییٚمۍ تتھ کوٚر، ویؤمن باللہ، امہِ پتہٕ کوٚرُن اللہ تعالیٰ ہس اوٚنُن ایمان، یِہوٚے گوٚو توحید۔ فقد استمسک بالعروۃ الوثقی لا انفصام لہا۔ تٔمِس آیہِ مضبوٗط کٔرِتھ تھپھ۔ مُشرِک سُنٛد گرٕ فرمووُن سورۃ العنکبوتس منٛز، ان اوہن البیت لبیت العنکبوت۔ زرِلۍ سُنٛد زال گوٚو مُشرِک سُنٛد عبادت۔ تتھ زالس چھُ معموٗلی پھشہِ سۭتۍ تمیُک وجوٗد مِٹان۔ مگر موحدس فرمووُن، أمِس چھِ مضبوٗط کٔرِتھ تھپھ۔ امہِ پتہٕ فرموو برونٛٹھ کُن، اللہ ولی الذین آمنوا، بوٚڑ کارساز تہٕ چارٕ ساز تہٕ دوست چھُ اللہ تعالیٰ مومنن ہُنٛد۔ کر؟ باغ چھِ نعمت، عیال چھُ نعمت، دولت چھِ نعمت۔ ییٚلہِ یہِ خٲر آسہِ تہٕ رٕتِس اِنسانَس نِش آسہِ، نعم المال الصالح للرجل الصالح، کٔر وضاحت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رُت مال ییٚلہِ رٕتِس اِنسانَس آسہِ، سُہ گوٚو خٲر۔ مگر ساروی کھۄتہٕ بٔڑ بارٕ یٲری تہٕ دستگیٖری فرماوان رب، سُہ گوٚو یخرجہم من الظلمات الی النور۔ رب سٕنٛز ساروی کھۄتہٕ بٔڑ بارٕ یٲری گٔے، سُہ چھُ کڑان پننٮ۪ن ایماندار بندن ظلماتو اندرٕ۔ مفسرینو فرمو ظلمات الشرک الی النور، مفسرینو فرمو الی نور التوحید۔ گوٚو شرک چھُ انہِ گٹہٕ، اکھ انہِ گٹہٕ نہٕ کینٛہہ، واریاہ انہِ گٹہٕ، بے شمار انہِ گٹہٕ۔ مگر توحید چھُ نوٗر، اکھ نوٗر، تِکیازِ یہِ چھُ أکِس اللہ تعالیٰ سٕنٛدِس ذاتِ ذوالجلالس سۭتۍ وابستہٕ آسان۔ توحید چھُ ضروٗری ییٚمہِ اعتبارٕ تہِ کہِ توحید ییٚمۍ یتھ دُنیاہس اندر ترٛوو، سُہ گوٚو حالِ حٲران تہٕ پشیمان۔ فرماو اللہ تعالیٰ قرآنِ کریٖمس اندر، سورۃ الحجس اندر آیت نمبر 31، مُشرِک سُنٛد حال۔ ییٚمۍ توحیدس دوٚپ، یہِ چھُ زٲوِ جار، مےٚ چھَنہٕ اتھ سۭتۍ فرصت۔ ییٚمۍ توحیدس دوٚپ، یہِ ہسا چھُ نوٚو فتنہٕ۔ ییٚمۍ توحیدس دوٚپ، یہِ گٔے لڑٲے تُلٕنۍ محلس منٛز۔ فرماوان اللہ تعالیٰ أمِس توحید کِس دُشمنس، فرماوان، ومن یشرک باللہ فکأنما خر من السماء۔ مُشرِکا، مان ژٕ پیوکھ آسمانہٕ زٔمیٖنس پٮ۪ٹھ۔ فتخطفہ الطیر، امہِ پتہٕ چھِ دٔرِندٕ جانور یِوان، گرٛٮ۪دٕ یِوان، گانٹہٕ یِوان، یِمے چھے ژےٚ تِکہِ تِکہِ چون ماز کڑان، کھٮ۪وان، نوچان۔ او تہوی بہ الریح فی مکان سحیق۔ نتہٕ چھُ واوٕ طوٗفان یِوان، ژٕ چھُکھ پٮ۪ٹھٕ ووٚتھمُت، واو یپٲرۍ چھی یژھان، تپٲرۍ چھی ژےٚ سُہ آوارٕ نژناوان۔ یِہوٚے چھُ مُشرِک سُنٛد حال۔ توحیٖد وٲلِس کیٛاہ؟ أمِس ییٖتن مُشکِل، یا ایھا الذین آمنوا استعینوا بالصبر والصلاۃ۔ أمِس ییٖتن مُشکِل، امن یجیب المضطر اذا دعاہ ویکشف السوء۔ أمِس ییٖتن مُشکِل، اذا استعنت فاستعن بالله، واذا سألت فاسأل الله۔ یہِ چھُ ربِ کائناتس کُنتھ زارٕ پار کران۔ مگر مُشرِکس کیٛاہ؟ سُہ دپہِ، آز گوٚو نہٕ مےٚ یتھ قبرِ پٮ۪ٹھ مسلہٕ حل، وۄنۍ چھےٚ نٔو قبر بنیمٕژ، گژھٕ بہٕ بیٚکِس ڈسٹرکس اندر تتھ۔ یہِ کُل چھُ کم گرم، بیٚکِس علاقس اندر چھُ کُل، سُہ چھُ زیادٕ گرم۔ شاید ما نیرِ میون یہِ حاجت تٔتی۔ یہِ چھُ مُشرِکس یہِ آوارٕ گردی، اللہ تعالیٰ أمِس یہِ سزا دِوان۔ مےٚ گٔیو نہٕ یتھ زنڈس نِش میٲنۍ پریشٲنی دوٗر۔ وۄنۍ بوٗز مےٚ فلٲنۍ علاقس اندر چھُ بیٛاکھ زنڈ، تتہِ چھِ زیادٕ حاجت نیران، تتہِ چھُ زیادٕ گرم زیارت، سو کالڈ یتھ تِم لوٗکھ ونان چھِ۔ یِہوٚے فرمان سورۃ الحج کِس آیت نمبر 31 اندر اللہ تعالیٰ کہِ أمِس مُشرِکس چھُ یہِ ہوا آسان نژناوان آوارٕ، أمِس چھِ گرٛٮ۪د آسان دِگہٕ دِوان، گرٛٮ۪د گٔے رہزن۔ یُس دپان چھُس، "ولہٕ بہٕ ہاوے چٲنۍ حاجت، ییٚتی کڑے، ییٚتی کڑناوے۔" تِم چھِ تٔمۍ سٕنٛدِس ایٖمانس دِگہٕ دِوان آسان، تٔمۍ سٕنٛدِس چندس تھپہٕ دِوان آسان، تٔمۍ سٕنٛدِس مالس پٮ۪ٹھ تٔمِس نظر آسان۔ ساروی کھۄتہٕ بوٚڑ، تٔمۍ سٕنٛدِس عزتس پٮ۪ٹھ تہِ تِم حملہٕ آور سپدان۔ امہِ کھۄتہٕ بوٚڑ، تِم چھِ تٔمۍ سٕنٛدِ خٲطرٕ ایٖمانٕکۍ، توحیٖدٕکۍ ڈاکوٗ بنان۔ یی فرمو اللہ تعالیٰ ہن، أمِس مُشرِکس چھِ یِم گرٛٮ۪د آسان کھٮ۪وان۔ امہِ پتہٕ یُس زن مُشرِک سُنٛد حسرت یتھ دُنیاہس اندر، سُہ چھُ اللہ تعالیٰ سورۃ الکہفس اندر بیان کران۔ فرماوان، اکھ نفرا اوس باغہٕ وول، مگر أمِس روٗد نہٕ رب وحدہ لا شریک لہ دِنہٕ وول یاد۔ یِتھ پٲٹھۍ تُہۍ سٲنِس سماجس منٛز چھِو بوزان، نیٚچو زاو، یہِ گٔے فلٲنۍ بُزرگہٕ سٕنٛز مہربٲنی، گُزریو، خۄدایَن ژھُنۍ ترٛٹھ۔ پروردگار کر اَسہِ سارنٕے اصلُک ہدایت، دِ یِمو مُشرِکانہٕ جہالتو نِش نجات۔ أمۍ دوٚپ، یہِ چھُ مےٚ باغ، سُہ کُس گوٚو دِنہٕ وول؟ فرماو اللہ تعالیٰ، وَأُحِيطَ بِثَمَرِهِ، اَسہِ کوٚر تٔمۍ سُنٛد باغ تہِ تباہ و برباد۔ مُشرِکس چھُنہٕ یا رب دِوان، نتہٕ اگر دِیس، سُہ چھُنہٕ تٔمۍ سٕنٛدِ خٲطرٕ خٲر بنان۔ فرماو اللہ تعالیٰ، فَأَصْبَحَ يُقَلِّبُ كَفَّيْهِ عَلَى مَا أَنفَقَ فِيهَا۔ ییٚلہِ مُشرِک صُبحٲے گوٚو باغس منٛز، اَتہِ وُچھُن تہس نہس، لوٗٹھ گوٚمُت اَتھ باغس۔ اَتی لوٚگ پنٕنۍ اَتھٕ ملنہِ، وَهِيَ خَاوِيَةٌ عَلَى عُرُوشِهَا، یہِ اوس سورُے تہس نہس کٔرِتھ یہِ باغ۔ أتی دوٚپُن، وَيَقُولُ يَا لَيْتَنِي لَمْ أُشْرِكْ بِرَبِّي أَحَدًا۔ میٲنِس باغس کُس تاوَن پیوٚو، کاش مےٚ آسہِ ہا نہٕ پننِس پروردگارس سۭتۍ شرک کوٚرمُت۔ مُشرِکس چھُنہٕ یا پژان اللہ تعالیٰ، نتہٕ اگر پژٮ۪س، پتہٕ چھُس برباد کران۔ یہِ پتھ کُن تھاوٮ۪س، سُہ چھُنہٕ تٔمۍ سٕنٛدِ خٲطرٕ خٲر بنان۔ توے وٕچھِو تُہۍ، وۄنۍ وٕچھِو مُشرِکس تہٕ مُوحدس، ؤنِو تُہۍ زکوٰۃ تہٕ عُشُر۔ مُوحد سُنٛد دِل چھُ فوراً کھُلان، رٔٹِو سا، یہِ چھُم رۄب سُنٛد حُکُم، یہِ گٔے زکوٰۃ۔ یہِ چھُم رۄب سُنٛد حُکُم، یہِ گوٚو عُشُر، سۄ تہِ چھےٚ زکوٰۃ۔ مگر یُس زن مُشرِک چھُ آسان، مُشرِکس چھَنہٕ یہِ اَتھ وَتھٕے آسان، تٔمِس چھُنہٕ یہِ وسٲنی اندر، یہِ کیٛاہ گوٚو رۄب سُنٛد دیُن، یہِ کیٛاہ گوٚو پتہٕ رۄب سُنٛد حُکُم، یِم کیٛاہ گٔے پتہٕ رۄب سٕنٛز وَتہٕ۔ تِکیٛازِ سُہ چھُ غیر اللہ سۭتۍ کھوگر گوٚمُت آسان، تٔمِس چھےٚ غیر اللہ، غٲرو آسان جاے کٔرمٕژ دٮ۪ماغس منٛز۔ یہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ آسان بیٛاکھ اکھ عذاب۔ اَمہِ پتہٕ چھُ مسلہٕ، یہِ اِنسان یہِ کینٛژھا دُنیاہَس اندر کران چھُ، اَتھ رٕژرَس میلہِ ہا أمِس رۄبہٕ سٕنٛز مغفرت، بیٚیہِ میلہِ ہا أمِس جنت، بیٚیہِ میلہِ ہا أمِس نارِ جہنم نِش نجات۔ مگر اگر یہِ کران اوس، ٹاپک بوٗزِو تۄہہِ واریاہ آز دۄہس، مگر یہِ ٹاپک چھُ توحیٖد چھےٚ بُنیاد۔ اوے اوس شاید یہِ بہتر، یہِ گوٚژھ صُبحٲے 10 بجہِ گۄڈٕنیُک ٹاپک آسُن۔ مگر یِمو یہِ وٕنکیٚس تھوٚو، تِمو ما آسہِ یہِ اجتہاد کوٚرمُت کہِ اَمہِ وِزِ آسن زیادٕ لوٗکھ جمع، بہتر پٲٹھۍ بوزن۔ تہٕ عرض چھُ یہِ چیٖز کرُن، توحیٖد چھےٚ بُنیاد۔ تُہۍ وٕچھوکھ واریاہ مکانہٕ، تِمن نہٕ پشی دِتھ، یا تہٕ باسان ضروٗرت چھنہٕ، یا تہٕ باسان پتہٕ دِمو، لوٗکھ تتھ اندر اصل پٲٹھۍ بسان۔ تُہۍ وٕچھوکھ واریاہ مکانہٕ، دارِ دروازے چھِنہٕ لٲگِتھ، یا تہٕ غُربت وجہ یا بیٚیہِ کُنہِ وجہ۔ پروردگارا، مُسلمانن ہٕنٛز تنگ دستی کر دوٗر۔ مگر بہٕ کرٕ ہا تۄہہِ ییٚتنَسن سارنٕے یتھ کانفرنسس منٛز آمتٮ۪ن باشعوٗر مُسلمانن سوال۔ تُہۍ ہیٚکوا تصور کٔرِتھ، امیجن کٔرِتھ سۄ عمارت، سُہ گرٕ، یُس گرٕ چھُ شوٗبان تہٕ لوٗبان، مگر بُنیادٕے چھَس نہٕ، کٕنٕے چھُس نہٕ، پلنتھٕے چھُس نہٕ، کٕنہٕ ورٲے، بُنیادٕ ورٲے کِتھ پٲٹھۍ کرو أسۍ مکان تصور؟ ہواہس منٛز کُس مکانہٕ بناوو أسۍ؟ ساروی کھۄتہٕ زیادٕ زور کیازِ چھُ یہِ مُسلمان دِوان یا اِنسان دِوان، ییٚلہِ تٔمِس مکان بناوُن آسہِ، سُہ کیازِ دِوان گۄڈٕ انہٕ وٲرۍ تہٕ بیٚیہِ ساروی کھۄتہٕ زیادٕ اہمیت أتھی کٕنس، یتھ پلنتھ چھِ ونان، یتھ اساس چھِ ونان، یتھ بُنیاد چھِ ونان، یتھ بیسمنٹ چھِ ونان، یتھ فاؤنڈیشن چھِ ونان، تِکیازِ عمارتس اندر چھُ ساروی کھۄتہٕ اہم یِہوٚے۔ یِہوٚے معاملہٕ چھُ دینِ مُبیٖنس اندر توحیٖد۔ قرآنِ مجیدس اندر سورۃ التوبہ ہٕکۍ آیات، یِم زن یہِ سورُے مسلہٕ واضح کران۔ سورۃ التوبہ آیت نمبر 17۔ تُہۍ کٔرِو یاد مکہ مکرمہ، تُہۍ کٔرِو یاد مشرکین مکہ، تُہۍ کٔرِو یاد تتہِ چہِ مسجدٕ، مسجدن ہُنٛد سردار مسجدِ حرام، یتھ اندر اکھ نماز پرنس 1 لچھ نمازن ہُنٛد ثواب۔ پروردگار، یِمو مُسلمانو پٔر تِہنٛز کر قبوٗل۔ بیٚیہِ کر سارنٕے مُسلمانن بار بار سۄ زیارت تہٕ سۄ عبادت تتِچ نصیٖب۔ مگر تُہۍ وٕچھتو تِمن لوٗکن ہُنٛد حال، یِم یژھان کہِ اَسہِ چھِ کٔشیٖرِ منٛز کہاوت، ہے، وۄنۍ کُس کعبہٕ لوٚد أمۍ اِنسانن؟ کعبہٕ لدنُک مطلب چھُ، یعنی کعبہٕ بناوُن ہسا چھِ بٔڑ بارٕ ساروی کھۄتہٕ تھٔز عبادت۔ مگر تلہٕ حض ترٛٲیِو سورۃ التوبہس تُہۍ نظر۔ أمِس اِنسانس یۄس یہِ توحیٖد باسان، یہِ چھُ کمہِ تام فرقُک، یہِ چھُ کمہِ تام ونڈُک، یہِ چھُ کمہِ تام جماعتُک کانٛہہ فتنہٕ، نعوذ باللہ۔ سورۃ التوبہ تہِ چھُے نہ ژےٚ سمجھ یِوان، اتھ پٮ۪ٹھ تہِ چھُے نہ ژےٚ نعوذ باللہ پژھ و اعتقاد۔ فرماوان، ما كان للمشركين أن يعمروا مساجد الله۔ لارِ کیٛاہ مشرکن اگر تِم مسجد بناون، اللہ تعالیٰ سٕنٛز مسجد۔ تِکیٛازِ شاهدين على أنفسهم بالكفر، تِمے پننِس پانس کٲفر آسنس پانے گواہ۔ تِمو کیٛاہ کوٚر؟ تِمو کوٚر شرک، مگر ربن دیُت تِمن حکمِ کفر۔ فرمان اللہ تعالیٰ، أولئك حبطت أعمالهم۔ مشرک مسجد بناون وول، مسجدن منٛز ٲسۍتن یہِ بیت اللہٕچ مسجد بناون وول، یعنی مسجدِ حرام۔ رب فرماوان، کینٛہہ لارٮ۪س نہٕ، أولئك حبطت أعمالهم، تسٕنٛز سارے عملہٕ تباہ و برباد۔ وفي النار هم خالدون، ٹھکانہٕ کتہِ چھُس؟ نارِ جہنم، یتھ منٛز تٔمِس ہمیشہٕ روزُن۔ کیٛاہ اثر روٗد؟ یِہوٚے چھُ بوٚڑ بارٕ مسلہٕ، یُس بہٕ بار بار عرض چھُس کران یِمن موقعن پٮ۪ٹھ۔ مسجدِ نبویس اندر دعا کرو، پروردگارا، اسہِ کر بار بار سۄ زیارت نصیب۔ اتھٕے اندر چھُ اکھ مدرس اکھ، یُس زن وفات گٔے، ابو بکر بن جابر الجزائری رحمۃ اللہ علیہ۔ یِمنٕے کوٚر أکۍ سائلن سوال۔ بہٕ اوسُس تتھ درسس اندر پانہٕ موجود، سُہ اوس مغرب پٮ۪ٹھ عشاءس تام تِم درس دِوان۔ سوال کوٚرُن، دوٚپُن، سٲنِس علاقس اندر چھِ اکھ جماعت، یہِ جماعت چھِ دِوان دیٖنٕچ دعوت۔ دعوتس منٛز چھِنہٕ تِم توحیٖدس دِوان گۄڈٕ انہٕ وٲرۍ۔ أسۍ ییٚلہِ تِمن دعوت دِنہٕ والٮ۪ن چھِ ونان، تُہۍ کیازِ چھِو نہٕ دِوان دعوت گۄڈٕ توحیٖدٕچ، توحیٖدٕچ دعوت، بیٚیہِ گۄڈٕ سۄ دعوت دِوان؟ تِکیازِ یہِ چھِ اساس، یہِ چھےٚ بُنیاد۔ بہٕ چھُس نہٕ تۄہہِ وننہِ آمُت توحیٖد کیٛاہ گوٚو تہٕ توحیٖد ہسا چھُ اہم، نہ۔ بہٕ چھُس تۄہہِ آمُت وننہِ کہِ توحیٖد چھُ بُنیاد، یاد پاونہِ آمُت، حالانکہ سۄ چھنہٕ نٔو کتھ اگر أسۍ باشعوٗر آسو۔ یہِ ترِ اَسہِ یِتھ پٲٹھۍ فِکرِ کہِ اَسہِ اندر یِیہِ کٲنٛسہِ تہِ مُسلمانس نِش غیر مُسلم، دَپٮ۪س، بہٕ چھُس اسلام کٮ۪ن رحماتن یژھان گژھُن اُمیدوار۔ اَسہِ منٛز وَنو أسۍ تٔمِس سٲری اَکٲے گۄڈٕنِچ کٲم، پَر سا ژٕ کیٛاہ پَر؟ تَلہٕ حض مےٚ تُہۍ تہِ یِیِو جواب، کیٛاہ پَر؟ لا الہ الا اللہ۔ أسۍ کیٛازِ نہٕ أمِس دَپان، پَر حض فی الحال نٮ۪ماز، پَر حض فی الحال وظیٖفہٕ، کَر حض فی الحال غریٖبَن مدد؟ تِکیٛازِ یہِ چھُ سون ایمان و اعتقاد، مشومُت سبق مُسلمانن، یُس أسۍ تِمن یاد چھِ پاوان کہِ یہِ حض چھِ گۄڈٕنِچ انوٲرۍ اَتھ، یہِ حض چھِ اینٹرنس خٲرس تہٕ اسلامس اندر۔ اس لیے ابو بکر بن جابر الجزائری رحمۃ اللہ علیہ۔ أمِس آو سوال کرنہٕ، یِم لوٗکھ چھِ دِوان دعوت، مگر دعوتس منٛز چھِ دپان توحید نہٕ تام، یہِ تھاوو تام پتھرٕے، یہِ بوزو وۄنۍ دۄیہِ ژورِ وٕہٕرۍ۔ یِم چھِ ییٚلہِ اَمہِ ساتہٕ أسۍ وَنان چھِ، تِم چھِ دَپان، اگر ہسا أسۍ وَنو، لوٗکھ ہسا ژَلَن، اَسہِ ہسا روزِ کَمٕے جماعت، یِمَن ہسا گژھِ اَسہِ سۭتۍ نفرت۔ تَوَے چھِ أسۍ یِمَن فی الحال وَنان، پھِرِو تُہۍ تسبیح، کٔرِو تُہۍ غریٖبَن مدد، کٔرِو تُہۍ باقٕے نظام ٹھیٖک، مگر توحید یہِ ہسا گوٚو پَتہٕ۔ اَمہِ پَتہٕ وٕچھو، مسجد نبویَس منٛز چھُ یہِ امام دِوان جواب، دوٚپُن، "هذا غش وخداع باسم الدعوة"، یہِ ہسا چھُ دعوت کِس ناوس پٮ۪ٹھ دھوکہٕ دِہی، فریب کٲری۔ پتہٕ کٔرٕن وضاحت، دوٚپُن، تُہۍ کٔرِو اندازٕ، دھوکہٕ کوٗتاہ بوٚڑ چھُ، یُس توحید وَنہِ، مگر دَپہِ، یہِ وَنہٕ بہٕ آیندٕ ؤریَس منٛز، یہِ وَنہٕ بہٕ 355 دۄہو منٛز لاسٹ کِس دۄہس پٮ۪ٹھ، گۄڈٕنِکِس دۄہس پٮ۪ٹھ وَنہٕ نہٕ بہٕ۔ دوٚپُن، تُہۍ کٔرِو تصور، دوٚپُن، اگر تۄہہِ کٲنٛسہِ توحید ووٚنوٕ، اَمہِ پتہٕ أمۍ توحید کوٚر قبوٗل، یہِ گُزریو، یہِ چھا حض کامیاب کِنہٕ ناکام؟ أتھۍ لحظس پٮ۪ٹھ گُزریو، چھا کامیاب کِنہٕ ناکام؟ وۄنۍ چھُو تُہۍ أکِس اِنسانس 354 دۄہن دپان، پر سا ژٕ وظیفہٕ، پر سا ژٕ نٮ۪مازٕ، کر سا ژٕ خٲرات، کر سا ژٕ تلاوت، مگر یہِ چھُ ہورٕ مُشرِک۔ اگر یہِ سجدس منٛز گُزریو، یہِ کوٚت گژھِ؟ اگر یہِ سجدس منٛز گُزریو، یہِ کوٚت حض گژھِ؟ جہنمس، تِکیازِ "ومأواه النار وما للظالمین من انصار"۔ فرماوان، توے چھُ ساروی کھۄتہٕ بوٚڑ دھوکہٕ دِنہٕ وول سُہ داعی، سُہ خطیب، سُہ مبلغ، سُہ واعظ، یُس لوٗکن دپہِ عمل کٔرِو، مگر توحید کِس بارس منٛز بوزو پتہٕ دۄیہِ ژورِ وٕہٕرۍ یا آیندٕ رٮ۪تہٕ پٮ۪ٹھ کرو تتھ پٮ۪ٹھ کتھ۔ فی الحال نسا چھُنہٕ توحیدٕچ کانٛہہ تہِ ضروٗرت۔ مُسلمانا سمجھ، ژےٚ دِموے گِلاسہٕ، امہِ پتہٕ دپو یتھ گِلاسس اندر ان تریش۔ گۄڈٕنِچ چٲنۍ کٲم کیٛاہ آسہِ؟ تَلہٕ سا بہٕ کرٕ ہا تُہنٛزِ عقلہِ سوال۔ گۄڈٕنِچ کٲم کیٛاہ آسہِ تُہنٛز؟ تُہۍ دٔپِو آب گوٚژھ صاف آسُن، زمزم ہسا گوٚژھ آسُن۔ گۄڈٕنِچ تُہنٛز کٲم آسہِ یہِ گِلاسہٕ گوٚژھ گژھُن صاف۔ اگر گِلاسس اندر ترٛاوو نجاست، سمجھزیو، امہِ پتہٕ ترٛاوو زمزم، اللہ تعالیٰ کٔرِن رحم، یہِ چھےٚ گُستٲخی۔ زمزم چھُ اَسہِ شعارو تہٕ مقدساتو منٛز۔ یہِ چھُ ماء مبارک، بابرکت آب۔ یہِ کوٚر مےٚ صرف مثالہِ خٲطرٕ عرض۔ أمِس چھِ اَتھ اندر نجاست، پتہٕ ترٛوونس زمزم، دوٚپنَے، ژےٚ چےٚ سا یہِ۔ کُس اکھ انسان کرِ اتھ قبوٗل؟ مگر أمۍ دیُتنَے ژےٚ صاف گِلاسہٕ، پتہٕ دِژنَے ژےٚ خان صٲبنہِ ناگٕچ یا ییٚتہِ بڈگامچہِ ناگٕچ تریش، ژٕ چکھ بسم اللہ کٔرِتھ۔ دپکھ، نسا ہُہ زمزم چھُنہٕ مےٚ قبوٗل، تِکیازِ تتھ گٔے ملاوٹ۔ وۄنۍ گژھِ تۄہہِ أنٛدرٕ باز، نہ حض، ییٖژاہ بٔڑ مثال تہِ پزِ ہا نہٕ ونٕنۍ کینٛہہ، پتہٕ نجاستُک لفظ ما پزِ اسہِ استعمال کرُن؟ کٕہٕنۍ پزِ نہٕ مےٚ، قطعاً تہِ پزِ نہٕ مےٚ استعمال کرُن، مگر مےٚ پزِ تی استعمال کرُن لفظ یُس ربِ کائناتن کوٚر، بیٚیہِ سرورِ کائناتن صلی اللہ علیہ وسلم۔ سورۃ التوبہ، آیت نمبر 28، یا ایھا الذین آمنوا انما المشرکون نجس۔ با ایمانو، مشرک چھُ محض مردار۔ نجس کوٚر اللہ تعالیٰ ہن اتھ خٲطرٕ استعمال۔ اگر ژٕ ربہِ کھۄرو یِکھ مسجدِ منٛز نماز پرکھ، کانٛہہ کٔشیٖرِ ہُنٛد یا دُنیہُک عالم ونی نہٕ ژےٚ آیے نہٕ نماز، بلکہِ امہِ کھۄتہٕ ونو برونٛٹھ پہن بیٛاکھ لفظ۔ اگر ژےٚ گُہہ آسی جانورن ہُنٛد لور، گٲو ہُنٛد، یِم زن أسۍ کھٮ۪وان چھِ ماز یِہُنٛد، تِہُنٛد گُہہ آسی لور، ژٕ کرکھ صفٲیی، ژٕ کرکھ زیٖنت، مگر گوٚو بسا اوقات، گٔیہِ غفلت، ژٕ ژاکھ، ژےٚ چھی گُہہ پلوس لور، ژےٚ پٔرٕتھ نٮ۪ماز، ژےٚ چھی جسمس لور، ژےٚ پٔرٕتھ نٮ۪ماز۔ ون تہٕ کٲنٛسہِ تہِ عالمس، سُہ دپی چٲنۍ نٮ۪ماز چھےٚ صحیح، کٕہٕنۍ تہِ چھُنہٕ اتھ اندر پرواے۔ نجس چھُ انسانن ہُنٛد یا یِمن جانورن ہُنٛد ماز کھٮ۪وان چھِنہٕ، تِہُنٛد بولہٕ براز، یعنی پیشاب۔ ہوٗن چھِ أسۍ چھلان صفٲیی ہٕنٛدِ اعتبار۔ رب چھےٚ لٲر، أسۍ ژاے مسجد منٛز، اَسہِ پٔر نٮ۪ماز، کٕہٕنۍ ووٚن نہٕ، عالمن دوٚپ کینٛہہ چھُنہٕ پرواے، اگر یہِ گوٚو کُنہِ وجہ کِنۍ۔ گُہہ تامَتھ اگر لور چھُ، پرواے چھُنہٕ، مگر مُشرِک اگر عطرِ اندر غسل کٔرِتھ آو، عطر ملن نہٕ، غسل کٔرِتھ آو عطرِ منٛز، مگر مُشرِک اوس، أتی آو مسجدِ، اَمہِ پتہٕ فرمایہِ ہا رب، توتہِ دیٖزیوس ٲخری صفس منٛز جاے، پٔرِن نماز۔ فرما اللہ تعالیٰ، "انما المشرکون نجس فلا یقربوا المسجد الحرام بعد عامہم ھذا۔" أمۍ سُنٛد نسا چھُنہٕ مسجد منٛز اژنٕچ چھنہٕ دٔلیٖلٕے۔ مسجد نزدیٖک تہِ گژھِ نہٕ یُن۔ تۄہہِ مومِنن چھو یہِ ذمہ دٲری، گٔژھِو پٔرِو یورٕ گٔژھِتھ سورۃ توبہ آیت نمبر 28۔ مومِنو، تۄہہِ چھو یہِ ذمہ دٲری، یہِ نہٕ مشرک مسجد حرامس نزدیٖک گژھِ۔ پیغام سوٗز حجس پٮ۪ٹھ، آخری سیکنڈ حج یُس اوس، یعنی رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس حیات طیبس منٛز، یعنی حجۃ الوداع برونٛٹھ یُس حج اوس، الا لا یحجن بعد جماعت کے آستینوں میں، کتھن تل روٗدۍ اسہِ بُتھ، حالانکہ زبٲنۍ پٮ۪ٹھ چھُ اسہِ لا الہ الا اللہ۔ اس لیے حضرت رسول رحمت صلی اللہ علیہ وسلم ییٚلہِ تِم ؤتھۍ، تِمو کوٚر اتنسن تبلیغس اندر یِہوٚے آغاز کہ تُہنٛز کانٛہہ پرہیز نہ چھُنہٕ ممکنٕے، تہٕ دوٚیِم چیٖز اگر کٔرِو تتھ نہ چھُنہٕ حصرٕے۔ اثر چھُ مزید کانٛہہ کتاب تُلنس۔ تِم گٔے پریشان، ییٚتہِ لوٚگ نہٕ کانٛہہ امتحانٕے، یہِ کمہِ امتحانُک ونان؟ دپان أمۍ دوٚپ یِمن، دوٚپنکھ، مےٚ ہسا ووٚن تۄہہِ دۄن دۄہن زٕ کلام، تٔتی توٚر مےٚ فکرِ کہِ تۄہہِ کیٛاہ چھُو توحید سمجھ آمُت۔ اکہِ دۄہ ووٚنمو، بہٕ ہسا آوُس وتہِ، وٕچھ مےٚ أکِس جایہِ لوٗکھ کران معبوٗدِ برحق ترٛٲوِتھ غٲرن ہٕنٛز عبادت، مگر تُہۍ گٔیوٕ نہٕ ٹس سے مس، کٲنٛسہِ وٕچھ نہٕ مےٚ تۄہہِ منٛز کن وۄزلان، کانٛہہ وٕچھ نہٕ مےٚ تۄہہِ منٛز تٔمۍ سٕنٛز حالت بدلان۔ دوٚیمہِ دۄہ ییٚلہِ آس، مےٚ دوٚپمو تۄہہِ، مےٚ ہسا وٕچھ وتہِ زٕ نفر، اللہ تعالیٰ کٔرِن حفاظت، وتہِ پٮ۪ٹھ بِہِتھ بدکٲری کران۔ تُہۍ گٔیوٕ سٲری الرٹ۔ پتہٕ کیٛاہ حض گوٚو؟ یہِ کتہِ حض اوس؟ یِم کم حض ٲسۍ؟ تٔتنٕے توٚر مےٚ فکرِ کہِ تۄہہِ چھُنہٕ وۄنۍ توحید سمجھ آمُت۔ تۄہہِ چھِ کن وۄزلان ییٚلہِ تُہۍ بوزان چھِو فلٲنۍ جایہِ گٔے بدکٲری، مگر شرکُک بوزنہٕ سۭتۍ چھِنہٕ تۄہہِ وۄنۍ کن وۄزلان کینٛہہ۔ تمیُک مطلب گوٚو، تۄہہِ چھُنہٕ وۄنۍ توحید سمجھ آمُت۔ اوے چھےٚ دوبارٕ پرٕنۍ کتاب التوحید۔ توحید چھُ پرُن، یہِ چھُ ہمیشہِ پرُن۔ پتہٕ چھُ وٕچھُن کہِ أسۍ چھا اتھ عملاوان۔ بیٚیہِ چھُ بیٚکٮ۪ن تہِ امِچ دعوت دِنۍ۔ بیٚیہِ چھُ توحید کٮ۪ن داعین پلزُن تہٕ شرک کٮ۪ن داعین نِش روزُن ہمیشہِ اعلانِ براءت کران۔ اللہ تعالیٰ دِیِن اسہِ توحید سمجھنُک توفیق۔ بیٚیہِ دِیِن اسہِ اللہ تعالیٰ توحیدسٕے پٮ۪ٹھ وفات۔ بیٚیہِ یۄس یہِ توحیدُک بُلند بالا، بول بالا کرن واجِنۍ جماعت چھےٚ، اللہ تعالیٰ کٔرِن اتھ دِن دُگنی تہٕ راتھ چُگنی ترقی عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.